آپ کی اسلام میں تو شریعت میں کوئی حیثیت نہیں ہے، تو ہم تو کلیئر کافر قرار دیتے ہیں، آپ کافر ہیں، اس میں کوئی شک ہی نہیں ہے۔ آپ ہمیں منوائیں نہ منوائیں، تُہنٛز حقیقت تہٕ حیثیت چھِنہٕ ژھۄٹس برابر تہِ کینٛہہ۔ تو ان صحابہ پر لعن طعن کرتے ہیں۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن تۄہہِ اِنٹروسٕے منٛز وٕچھمُت آسہِ، بیٛاکھ اکھ شخص یُس شیعن بیٚیہِ اَکہِ لَٹہِ، یُس ٹٔرم اَسہِ ہمیشہِ بوٗزمُت چھُ، شیعہ کافر، شیعہ کافر، شیعہ کافر۔ اَتھ خٲطرٕ اگرچہِ یِمن دٔلیٖل کٕہٕنۍ چھَنہٕ، اَتھ خٲطرٕ یِمن اگر رِوایات، حدیث وغیرہ کٕہٕنۍ چھَنہٕ، تَمہِ پَتہٕ تہِ چھِ یِم یہِ ٹٔرم استفادٕ کران۔ گۄڈٕنٮ۪تھ وٕچھو أسۍ، پرٛژھو دیٖنَس أسۍ کافر کَس چھُ وَنان۔ أسۍ اگر وٕچھو گۄڈٕنٮ۪تھ، چاہے اسلام، شیعہ اسلام ٲسۍتن یا سُنی مذہب ٲسۍتن، پرٛٮ۪تھ کانٛہہ چھُ وَنان، دُشوَے چھِ وَنان۔ از لحاظِ قرآن، از نظرِ قرآن، کافر چھِ تٔمِس أکِس شخصس وَنان یُس خدایس، خداے سٕنٛدِس وحدانیتس، نبوتس، قیامتس انکار کرِ، أمِس چھِ وَنان کافر۔ یا تَمہِ پتہٕ اگر أسۍ بیٚیہِ ہن ہُرراوس، یُس قرآنس انکار کرِ، أمِس چھِ وَنان کافر۔ بیٚیہِ رژھا ہُرراوس، یُس خداے سٕنٛدٮ۪ن قوانیٖنن، یِم خداین قوانیٖن أمِس کٔرمٕتۍ چھِ عطا یا خداین احکام چھِ أمِس عطا کٔرمٕتۍ، أمِس بندس، بشرس دِتمٕتۍ چھِن، یہِ ژےٚ چھِ یِم انجام دِنۍ۔ اگر نہٕ یہِ بشر یِم چیٖز انجام دِ کِہیٖنۍ تہِ نہٕ، أمِس وَنو کافر۔ خب، یہِ چھُ از نظرِ اسلام، از نظرِ قرآن وغیرہ۔ وۄنۍ چھُنہٕ سمجھ یِوان أمِس مولوی صٲبس نِش کۄس چھِ یِژھ کانٛہہ ٹٔرم، کۄس چھِ یِژھ کانٛہہ آیات، کۄس چھِ یُتھ کانٛہہ حدیث، ییٚمہِ سۭتۍ یہِ وَنان چھُ کہِ شیعہ چھِ کافر۔ خب، أسۍ چھِ یِمن پرٛژھان کہِ ژےٚ کۄس سا حدیث، ژےٚ کۄس سا دٔلیٖل چھے اورٕ، ژٕ چھُکھ وَنان شیعہ چھِ کافر؟ اورُک جواب چھُ یِوان، کانٛہہ ؤنۍتن یا متہٕ ؤنۍتن، اَسہِ چھُ وَنُن شیعہ کافر ہیں، شیعہ کافر ہیں، شیعہ کافر ہیں، ہم کہتے ہیں شیعہ کافر ہے، ہم اور کوئی چیز ماننے کے لیے تیار نہیں ہے، صرف شیعہ کافر ہے۔ تہٕ أسۍ پرٛژھوس واپس جواب، آیا ژٕ چھُکھا قرآن کھۄتہٕ زیادٕ زانان؟ آیا ژےٚ چھیا پیغمبرس کھۄتہٕ زیادٕ نالیج؟ آیا پیغمبر سُنٛد وحی چھا اوسمُت ژےٚ پٮ۪ٹھ نازل گژھان؟ ژٕ چھُکھ پیغمبرس کھۄتہٕ زیادٕ زانان؟ پیغمبرن ووٚن نہٕ أمِس شخصس یُس یِم تمام کامہِ انجام آسہِ دِوان، تٔمِس ووٚنُن نہٕ کافر کِہیٖنۍ، ولی ژٕ چھُکھ کافر وَنان۔ اما اتنسن چھِ پتہٕ أمِس نوٚو اکھ پہلو یِوان۔ یُس شخص حضرت ابو بکر رضی اللہ تعالیٰ عنہ، حضرت عمر، حضرت عثمان رضی اللہ تعالیٰ عنہ تہٕ معاویہس مانان چھُنہٕ کِہیٖنۍ، أمِس شخصس چھِ أسۍ وَنان کافر۔ آیا دیٖنس منٛز چھا کُنہِ جایہِ یہِ لیکھِتھ کہِ یُس شخص حضرت ابو بکر، حضرت عمر، حضرت عثمان تہٕ معاویہس مانہِ نہٕ کِہیٖنۍ، أمِس وَنو کافر؟ نہ، دیٖنس منٛز چھُنہٕ یہِ چیٖز کُنہِ جایہِ لیکھِتھ۔ یہاں تک نہ چھِ اَسہِ اَتھ خٲطرٕ کانٛہہ حدیث، نہ چھِ اَتھ خٲطرٕ کانٛہہ آیات و روایات کینٛہہ۔ کُلن یُس شخص حضرت ابو بکر، عثمان تہٕ عمر رضی اللہ تعالیٰ عنہس مانان آسہِ نہٕ کِہیٖنۍ تہٕ معاویہس مانان آسہِ نہٕ کِہیٖنۍ، أمِس ہٮ۪کو نہٕ أسۍ کافر ؤنِتھ کِہیٖنۍ تہِ۔ ہاں، البتہ اگر کانٛہہ حضرت امیر المؤمنین علی ابن ابی طالبس مانہِ نہٕ کِہیٖنۍ، أمِس چھُ نۄقصان۔ کیٛازِ پگاہ چھِ أمِس کٲم حضرت امیر المؤمنینس سۭتۍ۔ پگاہ ییٚلہِ روزِ محشر واتہِ، تتنس چھِ أمِس کٲم امیر المؤمنینس سۭتۍ۔ گوٚو، اگر نہٕ کانٛہہ امیر المؤمنینس مانہِ کِہیٖنۍ تہِ نہٕ، أمِس چھُ نۄقصان۔ البتہ ہُمن ترٛٮ۪ن، چاہے حضرت عمر، حضرت ابو بکر، حضرت عثمان آسہِ، تِمن مانہِ نہٕ کِہیٖنۍ، اَمہِ سۭتۍ پیٚیہِ نہٕ أمۍ سٕنٛدِس ایٖمانس پٮ۪ٹھ اثر کِہیٖنۍ تہِ نہٕ۔ اَمہِ سۭتۍ ہٮ۪کو نہٕ أمِس شخصس أسۍ کافر یا مُسلمان ؤنِتھ کِہیٖنۍ تہِ نہٕ۔ خب، یتنسن چھِ یِمن بیٛاکھ اکھ دگ پتہٕ وۄتھان یِتھٮ۪ن ہِوٮ۪ن شخصن، دپان، تُہۍ کیٛازِ چھِو نہٕ امیر المومنین علی ابن ابی طالب بران یِمن ترٛٮ۪ن پٮ۪ٹھ؟ تُہۍ کیٛازِ چھِو ونان یہِ چھُ تمام اصحابن کھۄتہٕ تھوٚد؟ یہِ چھُ شیعن ہُنٛد کُلن موقوف۔ شیعن ہٕنٛز علی الاعلان چھِ اکھ کتھ کہِ پیغمبرس پتہٕ یۄس ساروی کھۄتہٕ تھوٚد درجہٕ چھُ، سُہ چھُ علی تہٕ آلِ علی۔ اتھ منٛز چھُنہٕ کمپرومایز کُنے جایہِ۔ علی تہٕ آلِ علی چھِ پیغمبرس پٮ۪ٹھ یِمن ساروی کھۄتہٕ زیادٕ تھوٚد درجہٕ چھُ، شیعن ہُنٛد موقوف۔ وۄنۍ چھِ ونان، تُہۍ ہسا چھِو رشتہٕ دٲری ہٕنٛز بنا پٮ۪ٹھ نِوان علی تہٕ آلِ علی یس یوٗتاہ بوٚڑ درجہٕ دِوان۔ آیا علی تہٕ آلِ علی یس چھِ أسۍ یوٗتاہ بوٚڑ درجہٕ رشتہٕ دٲری ہٕنٛز وجہ سۭتۍ دِوان؟ نہ۔ ؤلِو کینٛہہ حدیث کرو تۄہہِ عزیزن درمیان عرض، یِم زن راوی نقل کرن وٲلۍ چھِ اہلِ تسنن، کتاب اہلِ تسننن ہٕنٛز چھِ۔ انشاءاللہ اَکہِ سایڈٕ یی تۄہہِ کتابن ہُنٛد ناو۔ گۄڈٕنیُک حدیث، مولا علی علیہ السلام سُنٛد بُتھ وٕچھُن چھُ عبادت۔ دوٚیِم حدیث، مولا علی علیہ السلام سٕنٛز ذِکِر کرُن چھُ عبادت۔ ترٛیٚیِم حدیث، مولا علی علیہ السلامس چھےٚ مےٚ سۭتۍ سۄے نسبت یۄس ہارونس موسیٰ سۭتۍ ٲس، اما مےٚ پتن چھُنہٕ کانٛہہ نبی کِہیٖنۍ تہِ۔ خیبر کہِ دۄہ صُبحس دِمہٕ بہٕ علم تٔمِس شخصس ییٚمِس خۄداے دوست تھاوان چھُ، ییٚمِس پیغمبر دوست تھاوان چھُ، یُس پیغمبرس تہٕ خۄدایس دوست تھاوان چھُ۔ مولا علی علیہ السلام، بیٛاکھ حدیث، مولا علی علیہ السلام چھُ تۄہہِ درمیان بہتریٖن حاکم۔ یِتھَے کٔنۍ فرماوان پیغمبر، بہٕ چھُس فرزندانہِ آدمن ہُنٛد سردار تہٕ علی علیہ السلام چھُ عربُک سردار۔ یومِ خندقُک دۄہ فرماوان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، ضربتِ علی چھُ ثقلینچہِ عبادتہِ کھۄتہٕ افضل۔ خب، یُتھُے مسجدن ہٕنٛدۍ دروازٕ بنٛد ٲسۍ کران، پیغمبر ارشاد فرماوان، تمام دروازٕ کٔرِو بنٛد، الا حضرت علی علیہ السلام سُنٛد دروازٕ۔ یُتھُے لشکر روانہٕ کوٚرُن، دوٚپُن، خداے، ییٖتِس کالس نہٕ بہٕ علی دُبارٕ وٕچھنَے، تیٖتِس کالس دیٖزٮ۪ن مےٚ موت کِہیٖنۍ تہِ نہٕ۔ مولا علی علیہ السلام چھِ حقس سۭتۍ تہٕ حق چھُ مولا علی علیہ السلامس سۭتۍ۔ ییٚمۍ علی علیہ السلام ستوو، تٔمۍ ستووُس بہٕ۔ ییٚمۍ مولا علی علیہ السلامس سۭتۍ دُشمنی تھٲو، تٔمۍ تھٲو مےٚ سۭتۍ دُشمنی۔ یِتھَے کٔنۍ چھُس فرماوان، اے علی، ژےٚ سۭتۍ کرِ نہٕ محبت کٕہٕنۍ سوائے مؤمنس، ژےٚ سۭتۍ تھایہِ نہٕ نفرت کٕہٕنۍ سوائے منافق۔ مولا علی علیہ السلامس سۭتۍ محبت تھاوُن چھُ چانٮ۪ن بُرٲیَن، چانٮ۪ن گۄنہَن یِتھ کٔنٮ۪تھ کھٮ۪وان، یِتھ کٔنٮ۪تھ نار لٔکرِ کھٮ۪وان چھُ۔ یِتھَے کٔنۍ چھُس فرماوان، اے علی، یُس چٲنۍ تہٕ میٲنۍ اطاعت کرِ، تٔمۍ کٔر زن خداے سٕنٛز اطاعت۔ تہٕ یِتھَے کٔنۍ چھُس فرماوان، اے علی، ژٕ چھُکھ دُنیاہس تہٕ ٲخرتس منٛز میون بوے۔ وۄنۍ ؤنۍ تو، ییٖتیٛاہ حدیث عرض کرنہٕ پتن، آیا چھا کانٛہہ سُہ شخص ییٚمِس یِتھۍ حدیث آسن، ییٚمِس مُتعلق یِژھ کینٛہہ کتھٕ آسن پیغمبر سٕنٛدِ دٔسۍ آمژٕ؟ یِم چھِنہٕ شیعن ہٕنٛز کِتاب کِہیٖنۍ تہِ نہٕ، یِم چھِ اہلِ تسنن ہٕنٛز کِتاب۔ آیا چھا کانٛہہ ییٚمِس مُتعلق یِژھ کتھ پیغمبرن ؤنمٕژ آسہِ؟ الی آخر چھُنہٕ کٕہٕنۍ اَسہِ نظرِ گژھان۔ اَمہِ پتہٕ تہِ وَنان، نہ، شیعہ چھُ کافر، کیازِ سا مےٚ چھُ مانُن؟ بابا، چٲنۍ حیثیت کیٛاہ چھِ؟ ژٕ دِکھ پنٕنۍ نظر۔ ژٕ کُس چھُکھ؟ اصلاً چٲنۍ حیثیت چھَنہٕ بوٗٹھ کِس کھۄرَس برابر تہِ کِہیٖنۍ دیٖنَس منٛز۔ ژٕ ہٮ۪کَکھ دیٖنَس منٛز پنٕنۍ نظر دِتھ؟ نہ، أسۍ چھِ وَنان توتہِ شیعہ چھُ کافر، چون نظریہ کَرِ نہٕ کِہیٖنۍ تہِ نہٕ۔ چٲنۍ نظر چھَنہٕ دیٖنَس منٛز کُنہِ لایقٕے کہِ ژٕ ہٮ۪کَکھ پنٕنۍ نظر دِتھ کہِ شیعہ چھُ کافر۔ شیعانِ حیدر کرار علیہ السلام، یِم زن پیغمبرس پتن بالا تہٕ افضل مانان چھِ، امیر المومنینس یِہُنٛد یہِ کُلن موقوف چھُ، امہِ سۭتۍ ہٮ۪کو نہٕ أمِس یِمن کٲفر ؤنِتھ کِہیٖنۍ، بلکہِ یِمن چھِ شیعانِ حیدر کرار ونان۔ خب، امہِ پتن ہٮ۪کو نہٕ، اگر کانٛہہ حضرت عمر، حضرت ابو بکر، حضرت عثمان رضی اللہ تعالیٰ عنہن مانہِ نہٕ کِہیٖنۍ تہِ نہٕ، یِمن ہٮ۪کو نہٕ کافر ؤنِتھ کِہیٖنۍ تہِ نہٕ۔ کیٛازِ؟ خب، وۄنۍ اگر یِمن ترٛٮ۪ن شخصیتن کانٛہہ مانان چھُنہٕ کِہیٖنۍ تہِ نہٕ، أمِس ہٮ۪کو نہٕ أسۍ کافرُک لقب دِتھ۔ یہِ چھِ تُہنٛز غلط فہمی۔ حتماً انشاءاللہ تۄہہِ آسہِ پننیو اُستادو یہِ سمجھومُت کہِ کافر کتھ چھِ ونان، کٔمِس ہٮ۪کو أسۍ ؤنِتھ، کٔمِس ہٮ۪کو نہٕ أسۍ ؤنِتھ۔ اگر نہٕ اُستادو ووٚنمُت چھُ کِہیٖنۍ تہِ نہٕ، بیٚیہِ اَکہِ لٹہِ چھُس تۄہہِ گُزٲرِش کران، بیٚیہِ اَکہِ لٹہِ کٔرۍزیو قرآنس بیٚیہِ اَکہِ لٹہِ مطالعہ، تفسیٖرن وغیرہ، یِم اہلِ تسننن ہٕنٛدۍ تفسیٖر چھِ، تِمن کٔرۍزیو مطالعہ۔ حتی الامکان تۄہہِ وٲتِو یتھ جایہِ کہِ کافر کس شخصس ونو أسۍ۔ پرٛٮ۪تھ کانٛہہ مُسلمان چھُنہٕ کافر آسان کِہیٖنۍ تہِ نہٕ۔ تہٕ شیعانِ حیدر کرار، یِمن چھُ پننہِ جایہِ فخر کہِ یِم چھِ پیغمبرس پتن علی تہٕ آلِ علی ساروی کھۄتہٕ زیادٕ افضل تہٕ تھوٚد مانان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔